پیارے بچوں السلام علیکم، آپ کو یاد ہوگا کہ ہم اسمِ معرفہ کے قسمیں پڑھ رہے ہیں۔ پچھلے ویڈیو میں ہم نے اسمِ معرفہ کی پہلے دو قسمیں پڑھے ہیں، اسمِ علم اور اسمِ ضمیر۔ تو آج کے ویڈیو میں ہم اسمِ اشارہ کے بارے میں پڑھیں گے۔ اسمِ اشارہ وہ اسم ہے جس سے کسی چیز، شخص یا جگہ کی طرف اشارہ کیا جائے۔ پیارے بچوں، اسمِ اشارہ گوٚو سُہ اسم ییٚمہِ سۭتۍ کُنہِ چیٖزَس کُن، کٲنٛسہِ شخصَس کُن یا کُنہِ جایہِ کُن آسہِ اِشارٕ یِوان کَرنہٕ۔ اسمِ اشارہ گوٚو سُہ اسم ییٚمہِ سۭتۍ کُنہِ چیٖزَس کُن، کٲنٛسہِ شخصَس کُن یا کُنہِ جایہِ کُن آسہِ اِشارٕ یِوان کَرنہٕ۔ یا اسمِ اشارہ اُس اسم کو کہتے ہیں جس کو کسی شخص، جگہ یا چیٖز کی طرف اِشارہ کَرنہٕ کے لیے استعمال کیا جاتا ہو۔ اسمِ اشارہ چھِ تَتھ اسمَس وَنان ییٚمہِ سۭتۍ کُنہِ شخصَس کُن، کُنہِ جایہِ کُن یا کُنہِ چیٖزَس کُن اِشارٕ کَرنہٕ خٲطرٕ آسہِ سُہ استعمال کَران۔ یعنی اسمِ اشارہ گوٚو سُہ اسم یُس أسۍ کُنہِ شخصَس کُن، کُنہِ جایہِ کُن یا کُنہِ چیٖزَس کُن اِشارٕ کَرنہٕ خٲطرٕ آسُن استعمال کَران۔ اسمِ اِشارہ کی مِثالیں، ییٚتَس چھِ کینٛہہ مِثال وٕچھو۔ مِثال، یہِ لٔڑکا، وہ عورت، یہِ میرا قلم ہے، وہ کِس کی کِتاب ہے، وہ کُرسی ہے، اس بچے کا باپ کیا کرتا ہے۔ ان جملوں میں یہ، وہ اور اس کے الفاظ لڑکا، عورت، قلم، کتاب، کرسی اور بچے کی طرف اشارہ کرنے کے لیے استعمال ہوئے ہیں۔ پیارے بچوں، یِم یَتس نم جملہٕ چھِ، یِمن جملن منٛز چھِ یہ، وہ تہٕ بیٚیہِ اس، یِم ترٛےٚ الفاظ چھِ، یِم ترٛےٚ الفاظ چھِ لڑکا، عورت، قلم، کتاب، کرسی تہٕ بچہِ، یعنی بچے، یِمن کُن اِشارٕ کرنہٕ خٲطرٕ گٔے یِم جایہِ استعمال۔ یعنی یُس یَتھ منٛز گۄڈٕچ مِثال چھِ، یہِ لٔڑکا، وہ عورت، یہِ میرا قلم ہے، وہ کِس کی کِتاب ہے، وہ کُرسی ہے، اس بچے کا باپ کیٛاہ کرتا ہے۔ یعنی یِمن جُملن منٛز چھُ یہِ، وہ اور اس، یِم ترٛےٚ الفاظ، یِم گٔے لٔڑکا، عورت، قلم، کِتاب، کُرسی تہٕ بچے، یعنی یِمن کُن اِشارٕ کرنہٕ خٲطرٕ استعمال۔ اِن الفاظ کو اسمِ اشارہ کہتے ہیں، یعنی یِمن الفاظن چھِ اسمِ اشارہ ونان۔ یِمن الفاظن یِم کُنہِ جایہِ کُن، کُنہِ شخصَس کُن یا کُنہِ چیٖزَس کُن اِشارٕ کرنہٕ خٲطرٕ استعمال آسان گژھان، تہٕ یِمن الفاظن چھِ ونان اسمِ اشارہ۔ وہ مشار العلیٰ، جس چیٖز کی طرف اشارہ کیا جایے اسے مشار العلیٰ کہتے ہیں۔ یعنی یتھ چیٖزَس کُن اِشارٕ آسہِ یِوان کرنہٕ، اتھ چیٖزَس چھِ ونان مشار العلیٰ۔ اوپر کی مِثالو مےٚ لڑکا، عورت، قلم، کِتاب، کُرسی اور بچہ مشار العلیٰ ہیں۔ یِم سٲنۍ مِثال چھِ، یعنی یِم ہیٚرِ کِنۍ مِثال چھِ، یعنی نوٚم مِثال، یعنی یِمن مِثالن منٛز چھِ لٔڑکہٕ، عورت، قلم، کِتاب، کُرسی، بچہٕ، یِمن وَنو أسۍ مشار العلیٰ۔